یم چاچی زنگ باشید ها چاچی شوش کسا آسکوی نه ها باز توکسی ها چاچی نه ریاسا ویاسا کرمز کیا چکی لوگ لک پلی ایساس مات ها کیا از وانای پانون ها ها باد کس مگی از لوگ نس پانون از اوز بادل کسای مهراج دین باش اچھا بون هست تم تو تھاپ کری میں تروک آرڈر کر تم کہ تا اصل لوگ پولیس سن موبائل تو نی کیت کائی ہے میں راز پائی بہاز اوس نیاں نن کر نچ میں پرمت نچ میں ریس کرم ہے پاک یا پڑا پاک ہے نا نا اخ قدم ہے پاک نہ چیت ما چلن ہے پاک جلدی ہے ہے ایسا تو کرا ایک جل سائز چکا کرا پاک جت جت دے کاشے کے تھوت گتا خراب ہو جا پدنا پاک دیو نظر لاک دارس بزا گاڑی کر بزا جمع ہمسایا ساسن من مت این آز گای موش بیمار تل آز گاڑ دیا یو ار وقت پتن پارکی مز بلائی لگنی منگر ہے سوچ واہ واہ مز بلائی ہے ساسن لج مز اے تس کار ڈیوٹی یہ کرا کر مز چوان جناب چگاس کھڑا ایمان وکو اس رکیت پھٹا پھٹ اے جناب اے باز من حق کیسے رسا کیا کار اے باز ایمان گوڑ لوت پہنگ کیسے اے تی کیا گوڑ لوت باز کسا لیٹرن تائیں اے چچیا جنگ ویزے چار یوان چاچی اک باد مرز تا چھ کرا بڑا خربوجن گوج تا ما چھ تروا زام دوت پ چھ گوتر وار اسا دیوا با سے چوا زا خربوج لوش ما چا چھ کنا جوان چھس نہ اس جوان ہات کے تا وچھ نہ چھور شرات یوٹ پ او تراو کھس کن نہ اے پسا با تراوت ان اس پت کا چھ لیٹرنگ مزی دون دون لیوس پٹ مگر گڑ کرو یہ قوم ایمان وکر ایت ٹھیک ہس چھ پاس جلدی تمے چا چھ کمیون اشرف ہی بچے سے چن شانو او جانو اینا میں دونک لگی جانو اینا میں دونک لگی جانو سچے باسا بدی مچے دو کرو چم 1% سے پچ من تے میں اک چکت پٹ دیتے مس 7 روپے مس پونڈ پلس ولس اگر میں مس 7 روپے دی میں اترا ہے بے ون سٹو 30 ڈی ایس پی سنس کور چھ ا دیش نہ پے ون نی من مون تے میں چے ون میں کیسے دی بنا نی ویب سائٹ ہش نہ میں چلاوی بنا نی سائٹ ہے بہ ہا وچ چے وتے ریت ون ژٕ ہیٚککھ مِنِمَم 7 رۄپیہِ اَتھ منٛز ڈِپازِٹ کٔرِتھ اچھا تَمہِ پَتہٕ چھُے ژےٚ اَتھ منٛز گیس لگاوُن بیٚیہِ چھُے اَتھ منٛز ٹایم پیٖرڈ سِلیکٹ کَرُن اَتھ منٛز روزِ گرٛاف ہیٚور تہٕ بۄن کھسان وَسان ژےٚ چھُے گیس کَرُن گرٛاف کھسیا ہیٚور کِنہٕ بۄن ٹھیٖک اگر چون گیس صحیح درٛاو یُس ژےٚ اَتھ منٛز گیس کوٚرُت نہ 7 رۄپیہِ سُہ گژھِ ڈَبٕل ژےٚ چھُے گیس لگاوُن مِنَٹ کھنٛڈ ویٹ کَرُن چٲنۍ چانسٕز چھِ بَنان زیادٕ زیننٕکۍ بہٕ چھُسے ژےٚ سَجَسٹ کَران ییٚتٮ۪تھ دَپو أسۍ گرٛیٖن بَٹَن اَتھ منٛز زیادٕ زیننٕکۍ چانٕس ژٕ ہیٚکَکھ اَتھ منٛز پے ٹی ایٚم سۭتۍ تہِ اِنویسٹ کٔرِتھ بیٚیہِ اَتھ منٛز اِنویسٹ کَرُن واریاہ ایٖزی چھِ چون پرٛڈِکشَن درٛاو ییٚکیٛاہ صحیح وٕچھ سا اَسہِ زیوٗن زیننہٕ پَتہٕ ہٮ۪کو یِم پونٛسہٕ أسۍ آرام سان پے ٹی ایٚمَس منٛز ٹرٛانَسفَر کٔرِتھ یہِ چھِ واریاہ اَصٕل ویب سایٹ ژٕ ٲسۍ یوٗز کَران اچھا ترٛاو ژٕ یہِ ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ کَتھ جانو ژےٚ کیٛاہ چھِ خاندرٕ پَتہٕ زیادٕ شوق ہَتو اَشرف مےٚ اوس اَکُے شوق یُتھُے بہٕ خاندَر کَرٕ ژےٚ سۭتۍ بہٕ گٔژھٕس 7 قٕسمہٕ ماز کھیٚنۍ اچھا مثلاً کَٹہٕ ماز دۄنٛد ماز مٲنٛش ماز کۄکَر ماز وُٹ ماز بیٚیہِ گژھِ مےٚ آسُن بَٹَک ماز مگر پُدیٖنا مور کینٛہہ مےٚ کَتہِ چھِ بَنان یِم ہاکھ یِم اَلہٕ کھٮ۪مہٕ ہا نہٕ بہٕ کینٛہہ تہٕ مےٚ کوٗتاہ چھِ کھران یِم اَلہٕ کھٮ۪نۍ مےٚ چھُ باسان مےٚ ما پے گُلترال سٕے سۭتۍ کَتھ کَرٕنۍ چون کیلا تھپ کر ہے یہ ما زانان یہِ کۄس چھےٚ ہے یہِ حظ چھے سُہ حکوٗر بَس یہِ یۄس وَنان ٲس یہِ ایٚکٕس میوٗزکی ڈاٹر آف ڈی ایس پی یہِ حظ چھِ ڈی ایس پی سکوٗر آفس چھا گۄڈن منٛز چھےٚ عقل تُہۍ کیاہ ییٚتہِ کران پارکہِ منٛز لاک ڈاوُن ییٚتہِ چلان چھےٚ یپٲرۍ چھِ ریڈ زون گوٚمُت ختم ژٕ کَتھ ژٕ وور بہٕ حظ چھُس نابالینگ نابالینگ چھُ نابالینگ چھُکھا پھسس یوت تھوٚد چھُکھ بہٕ حظ چھُس گوٚمُت نیٖرِتھ ژےٚ چھے نہ پتہ یہِ کیُتھ جُرُم چھُ پتھر ژٕ وَن تا مےٚ تُہۍ کیاہ کرٲے یِمن پھرٛس گۄڈن ژےٚ چھے نہ پتہ یہِ چھِ جُرُم أسۍ حظ ٲسۍ رَسٕے بِہِتھ وٕنکیٚس آے لاک ڈاوُن تۄہہِ کیاہ تُلوُ اَسہِ پَتہٕ پٔتمہِ پارکہِ پھکھ اَسہِ کَتہِ حظ تُل پھکھ أسۍ حظ ٲسۍ رَسٕے اَسہِ کیاہ حظ کوٚر بے سَمجھ نہٕ یار یہِ مےٚ کب سۭتۍ چُپ بیٹھیو جٲم مےٚ موٗ مےٚ بکرے بکرے مےٚ چھُ ڈی ایس پی صٲبُن نمبر ہیلو ایٚکٕسکیوٗز می پٕلیٖز چُپ کرو کب سے بکرے آپ لوگ ہے ژٕ کیاہ دَر بہٕ ہے ژٕ چھے چَندَس ٹیپ ٲسَس ہمساے گامٕچ بیٚنہِ اگلی نیٚبر ژٕ کَتہِ روزان خبر حظ مٲلِس کیاہ چھُے ناو خبر حظ ماجہِ کیاہ چھُے ناو مےٚ نہ حظ پَیی ژٕ وَن تا مےٚ تیٚلہِ ژٕ کَتہِ آو
بہٕ حظ چھُس اَنات آشرمَس منٛز پَلیومُت چھُس یہِ یِہوے اَنات آشرم پٮ۪ٹھ اَمہِ سۭتۍ زَے کَران أمِس مہٕ حظ لاے مےٚ نہٕ حظ پانہٕ یِوان سَمجھ یہِ کیٛاہ وَنان ہے گۄڈٕ وَن مےٚ اَکھ کَتھ ییٚمِس کیٛاہ مول کَران ییٚمِس کیٛاہ مول کَران پوزا وۄنۍ ژٕ سُہ حظ چھُ نوٗن کٕنان ہے بوٗز تھاے ژٕ ہَسا وَنان ڈی ایس پی ہے بیٚیہِ حظ چھُ سُہ دال تہِ کٕنان آ دال رازما دال تٔمۍ دِژھا مےٚ دیُت دالہِ ترٛکھ ہا کَر ژٕ بیٚہہ نہ چھُکھا ژٕ کَمٕے چھور گژھان ہے کۄکرے ہے بوزیا سَتھ کِلوٗ پَرمانا اگر محبت چھِ آسان کَرُن کَمَس کَم گژھِ ژَتجی ؤری پانٛژھ ساسٕے ہے تُہۍ حظ چھُو نَو وارِ پٮ۪ٹھٕے اَسہِ سۭتۍ آمٕتۍ ژےٚ پرٛٹھا ژےٚ اوس أمۍ سٕے پرٛٹھَس سۭتۍ گۄڈٕ کَرُن مےٚ حظ گٔے ساروی کھۄتہٕ بٔڑ بوٗل مےٚ کوٚر أمِس سۭتۍ ہے اگر یہِ ترٛکرِ پَروَن نہ ژٕ پَروَتھ اَچان یوٗت وَسہِ یہِ بۄن ژٕ کھَسَکھ برابر آسمانَس گژھکھ اَلوُت ژٕ حظ پھٕٹۍ پوٚہُے اَمہِ سۭتۍ حظ پھٕٹۍ پوٚہُے ژےٚ اَنہِ اَتھ نہٕ کیٚنٛہہ نہ بہٕ کَرٕ حوالہٕ دَرا وۄنۍ پَکناو کٔیِم یہِ کَرٕوَن زَنہِ پُلیٖسَس حوالہٕ یہِ کَرٕوَن پانَس اَنڈَر کھیٚنان بہٕ تٔتی دال أمِس کُس حظ ایٚکٹ لَگہِ ایٚکٹَس تحت کَرٕوون أسۍ بنٛد أمِس چھُ لَگاوان پی پی ایم ایل ایف اے ژےٚ چھنا پَتہ پٔتنہٕ پارکہِ منٛز لاک ڈاوُن پھٕٹراونُک ایٚکٹ میانہِ خۄدایا اَمہِ تَل نہ حظ یہِ کیٛاہ چھُ کَران ہے بوٚڑ بَس یہِ کیٛاہ چھُ کَران وۄٹھ چھُکھ دِوان پٔتۍ کِنۍ ہے مےٚ حظ چھِ یٔڑ پرٛیشَر یِوان بہٕ نہ حظ ہٮ۪کَے نہٕ دوٗرسٕے کھَچان حظ خربٕز وۄٹھ بَس دِوان ہے پَک واپَس نہ حظ کَرے نہٕ غلط کیٚنٛہہ مےٚ دوٚپ ژٕ چھُکھ تیزٕے پَہَن دوران بہٕ تہِ واتہٕ ژےٚ سۭتۍ تَتھ چھُکھ بے صِفت واتہٕ ژَلِوٕ سَتھ کِلوٗ پَرمان ژٕ کیٛاہ ہر وٕچھ کَتھ پٲٹھۍ ژےٚ چَلان مےٚ حظ چھُ مول نوٗن کٕنان مےٚ ترٛٲیِو گَرٕ اَدٕ ژےٚ حظ چھُکھ منٛدچھان ژےٚ أمۍ برٛاٹھَن ژھٕنَکھ ژٕ ییٚتی دٲرِتھ ژےٚ کیٛاہ فٲیدٕ آسہِ چٲنِس محبتَس منٛز گِنٛدُن کُس فٲیدٕ آو چون لَو کَرُن وۄنۍ وَنے بہٕ کَتھ تَک مَنکھاے توتَسَے کَرکھاے سَر ہے بہٕ ہَسا نَبٕز وٕچھان ہا میٛٲنِس ڈِپاٹمٮ۪نٛٹَس منٛز حظ چھِنہٕ یہِ چَلان مےٚ حظ دوٚپ سَر ژےٚ اگر مَکان دٔزی گَرِ ژٕ رے پَنُن پان بَچاوَکھ نہٕ یہِ کیٛاہ بَچاوان مےٚ حظ دَپے بَتہٕ پاو رَننَس لَگہِ ہے کَر سَر ژٕ نہ حظ چھُکھ نہٕ خاندرَس لایق کیٛازِ حظ ژٕ حظ چھُکھ توتَے کَرٕ بہٕ کٲم ژٕ وٕچھ حظ ییٚتٮ۪تھ کۭتیٛاہ چھِ تۄہہِ ٲسوٕ بٕے ٲس اَتہِ ہے پَچا دِلہِ تُلا ہے بہٕ حظ ییٚلہِ چھا گٔمٕژ کَر أمِس تھپ یہِ بَرُن گاڑِ بہٕ سا ییٚتی پیار بہٕ چھُس ہٮ۪کان ہُہ جوٗرۍ رٔٹِتھ ہے یہِ دِ ہے چون یہِ کَلَے منٛدچھا ہے مےٚ سٲرسٕے کٔشیٖرِ اگر نہٕ بہٕ ژےٚ یہِ پَنٕنۍ ٹوٗرۍ پَکہِ گۄڈٕ چھِ ہے یِم مَزَن چھِ تِم ژَرِ تٔمِس ٹیٖرِ آمژٕ مےٚ وَن تۄہہِ اَکھ کَتھ برٛونٛٹھ برٛونٛٹھ چھِ ہے کانٛہہ گۄڈٕ کَتہِ یی ژےٚ کٲشُر شَما خۄداے دِیِن نَجات اَگے اَگے شوق ہے کویی زِندگی مےٚ ہے برابر برابر ژٕ وٕنۍ ییٚتہِ یہِ کَتھ اَصٕل کۄکرَن لَگَکھ ژٕ شام پَنٛگ اَصٕل پٲٹھۍ مُر بنٛد کَرنَس تمہِ وَرٲے لَگَکھ نہٕ ژٕ کُنے یہِ چھِ مےٚ پَتہ ہے ہوٚکھٕے بَتہٕ کَرے کھیوٚو مےٚ پاشو خۄدا مےٚ چھِ کۄکَر ناٹہٕ گۄشتاب رِستہٕ کَباب آسان فیٖدہ بَتَس پٮ۪ٹھ بہٕ کَتہِ چھُس ہوٚکھٕے بَتہٕ کھٮ۪وان پانہٕ مےٚ گۄڈٕ چھِ مےٚ کِہیٖنۍ یِوان سَمٕجھ مےٚ باسان أمِس شریٖفَس چھِ نیٚبرِمٕے پٲرِم زَنان مےٚ باسان بہٕ تھاوٕ تٔمۍ سٕے رٮ۪تہٕ پَتہٕ رٮ۪تہٕ رۄپیَس 3-3 ہَتھ سُہ آسہِ مےٚ سَمٕجھ تَران یہِ کیٛاہ بَلاے چھِ وَنان بہٕ چھا پَتہ بہٕ چھُس أمِس ٹھیٖکھٕے یورٕ وَنان کِنہٕ اَدلہٕ بَدلہٕ چھُس وَنان تھل نَے دِمہٕ نَے بہٕ نہٕ رُونہٕ بہٕ نَے دِمَے نہٕ تھل رُونہٕ بہٕ چھُس پانَے کٲٹھ کٔرِتھ کورنٹاین کَتہِ حظ آسہِ تَتہِ حظ گٔیَس بہٕ یہِ نِیے مےٚ ڈاکٹرَس تٔمۍ رٔٹٕنۍ دوٚپُن أسۍ چھِ نیٚبرِمِس بیٲلِس سۭتۍ علاجی کَران اَدٕ یہِ کیٛاہ چھُکھ ییٚتہِ کَران پٔتنہٕ پارکہِ منٛز مےٚ حظ دوٚپ أمِس دوٚپ مےٚ أسۍ چھِ سَبزِیا اَکھ رَنان تَتھ چھِ وَنان پُدنا تَوَے أنِم یَتھ پٔتنہِ پارکہِ منٛز مےٚ دوٚپ یہِ تھٲے تھوڑا بہت مُشِتھ مےٚ چھِ باخُدا نَمنَمَتھ ساس لٔگمٕتۍ أمِس اَپارِ پٮ۪ٹھ یَپور تارنَس بیٚیہِ أنۍ مےٚ 750,000 مٔلۍ گوٚو 1,07,000 لٔگۍ مےٚ ژٕ لایکھا أمِس کیٛاہ لَڑٲے تۄہہِ مہ باسیو سُہ بہٕ نَکار لٔڑکہٕ کانٛہہ دالہِ گوٹا مےٚ حظ چھِ وٕچھمٕژ سِنٛگَم وۄتھ ہے پَکناونہٕ یہِ ڈَبور ہوٗن اَسہِ چھا ہُہ 7 کِلوٗ پَرمان تٔتی سُہ چھُ مےٚ سَر تھوٚمُت تٔتی پَکناوُن
مےٚ چھُنہٕ بروسے کٲنٛسہِ ژانہِ پٮ۪ٹھ آز پَکھ تیٚلہِ ہُپٲرۍ ژارو تَکھ توتانۍ أسۍ پَکناوہوکھ یِم تھانَس پٮ۪ٹھ حظ وَنہٕ حظ ژارٕ بہٕ تٔتی نَرِ حظ وَنہٕ حظ ژارٕ بہٕ نَرِ حظ